اے پروردگارا، یہِ شفا اوس میٲنِس بٕڈِ بب سٕنٛدٮ۪ن اتھن منٛز۔ اچھا، پتہٕ تھوونس ییٚتٮ۪تھ بہٕ نبہٕ کر لٲگِتھ۔ کر پھلہِ ہم لو بولو، شر ژلہِ ہم۔ بہٕ چھُس نا واٹن گُر، مےٚ اوس نا بٕڈِ بب کھُر، سُہ اوس نا ننٛگہٕ تالے پھش ماران۔ اے پروردگارا، یہِ شفا اوس میٲنِس بٕڈِ بب سٕنٛدٮ۪ن اتھن منٛز۔ اچھا، پتہٕ تھوونس ییٚتٮ۪تھ بہٕ نبہٕ کر لٲگِتھ۔ وَنان دِتُن أکِس نبہٕ کرس زنٛگہِ پھش، تٔمۍ پھٔلو میون ناو سٲرسٕے کٔشیٖرِ۔ 2020 تام آسان بیٖڑ ییٚتہِ، آز چھِ تمام پیشنٹ چھَڑان بُرزُل تہٕ ہٮ۪ڈوَر۔ یہِ تارپول آو واتان، تَنہٕ پٮ۪ٹھ گوس بہٕ تہِ پریشان، برونٛہہ ٲسۍ آسان دۄب گرٛن واتان، کانٛہہ زٔنۍ مٔہنیوٗ ٲس یِوان، کَسو گرٛن اوس واتان، واتان میٲنِس ایمرجنسی وارڈس منٛز۔ خۄدایا، آز گژھِ یُن کانٛہہ اَصٕل پَہَن مٔریٖضا یور، ییٚمِس اَکھ سایڈ آسہِ کَلُک پھُٹمُت، مےٚ یِیہِ مَزٕ تٔمِس وَٹنَس۔ بیٚیہِ کَرٕ آز مٲلِش پھَشا زبردست، بیٚیہِ تھاوٕ بہٕ پانَس مٲلِش رَژھا کٔرِتھ۔ یہِ پیشنٹ اَکھ جلدی جلدی، بہٕ کَرَس علاج جلدی۔ فی الحال چھُنہٕ پیشنٹ یِوان کانٛہہ۔ تَمیا وَتَمیا، میں نے دل تجھ کو دیا۔ اَکھ ووتھے گۄڈٕ پانَس کَرے بہٕ ڈٮ۪کَس تَل مٲلِش۔ کیٛازِ یِم مٔریٖض چھِ پَتہٕ یِوان، یِمَن چھِ پَتہٕ روزان مٲلِش کَرنَے۔ آز گژھن یِمَن لَرکاے پَرکاے سیوٚد گژھٕنۍ۔ خۄدایا، مٲلِش تہِ کٔر، وۄنۍ گژھِ ہے پیشنٹ ہیٚکُن اَصٕل پَہنَس۔ یہِ اَصٕل پَہنَس پیشنٹ اَکھ یُن، ییٚمِس نہٕ تۭر کھنٛڈ گژھِ ہے کَمٕے کَرُن۔ دِلبَرو تاوَن زَدو، مےٚ نا کانٛہہ پیشنٹ یِوان۔ السلام علیکم۔ وعلیکم السلام۔ بہٕ حظ اوسُس بیٚہتھ۔ تۄہہِ پرمان بنوو اِنسان بنوو، تُہۍ حظ ہیٚکِو بِہِتھ۔ کیٛاہ دٔلیٖل چھِ؟ بہٕ حظ اوسُس وَتہِ پَکان۔ اَتہِ حظ ٲس زٔنۍ اَکھ زِنیٛار اَکھ، بٔڑ زِنیٛار حظ ٲس تٔمِس اَتھَس کٮ۪تھ۔ سۄ حظ ٲس نفرَس أکِس دوران، پَتہٕ تٔمِس اوس نیوٗل اَپَر لٲگِتھ، مِنی وول۔ سُہ حظ دورے تٔمِس کوچَس نِش پَتہٕ۔ تٔمِس حظ لوٚگ نہٕ سُہ اَتھِ۔ سُہ حظ آیہِ اورٕ، سُہ حظ دورے مے پَتہٕ۔ سُہ حظ یُتھُے مےٚ پَتہٕ حظ دورے، تٔمۍ حظ روٚٹنَس بٕے، دوٚپنَس، "ژٕے چھُکھ۔" بَس تٔمۍ حظ پھاٹٲو مےٚ یہِ زنٛگ۔ یَتھ حظ چھُ یوٗت دود، یہِ کَر حظ ژٕ وۄنۍ ٹھیٖک۔ گوٚبرا، سۄ ٲسا زٔنۍ کِنہٕ سۄ ٲس لالی پاپ؟ بہٕ کیٛاہ حظ کَرٕ حظ یارٕ، روٚٹنَس حظ اَچانک۔ بہٕ وٕچھا کُس وَجرا چھُس پھاٹومُت۔ اَتٮ۪ن چھِ کیمرا لٲگِتھ، ژےٚ چھُے اَندَر پَتہٕ پٮ۪ٹھ ووتمُت۔ ہے، وارٕ وارٕ حظ یہِ۔ وۄنۍ، وۄنۍ۔ گوٚبرا، ڈاکٹر اکثر سُنٛد گوس بٕے۔ مےٚ حظ چھُ بوٗزمُت چون ناو۔ مےٚ سَمبرایے پَرُس ؤرِس تہِ 41 تٲرۍ کھنٛڈ۔ وۄنۍ کیٛاہ وٕچھ بہٕ چٲنِس یَتھ موزَر کٔٹھِس؟ وارٕ وارٕ حظ۔ ہے، وٕچھ کیٛاہ دٔلیٖل چھِ۔ ہے، زنٛگہِ وَلہٕ، ہے، وۄنۍ کیٛاہ ووٚن مےٚ کیٛاہ تام؟ اَے وۄنۍ۔ ژٕ ما دِ، گوٚبرا، مہ ہےٚ ٹٮ۪نشن، چانہِ ٹنٛگہٕ تہِ آسہِ پروردگار، بوزا۔ اَے، ژےٚ چھُے نٔر بَلہٕ، ہے، میٖژے نہٕ کیٛاہ تام لٲگِتھ۔ اَے وۄنۍ، وارٕ۔ کۄٹہِ بَلہٕ، ہے، باسکٮ۪ٹ بال لٲگِتھ۔ ہے، وارٕ وارٕ۔ گوٚبرا، دود کَتھ چھُے ژےٚ؟ ہے، بوٗز حظ، ہے، کۄٹھِس حظ دود، یَتھ سے۔ کۄٹھِس چھا دود؟ مہ ہےٚ ٹٮ۪نشن۔ اَے وۄنۍ۔ ترٛاو زنٛگ پَتھر۔ اوہ، اوہ۔ اَے وۄنۍ۔ اگر نہٕ یہِ بَلیا کینٛہہ، اَتھ ترٛاوٕ بہٕ پَنُن کوٚٹھ بِلوٗٹوٗتھ۔ مہ ہےٚ ٹٮ۪نشن۔ ہے، وارٕ وارٕ حظ یہِ۔ ہے، نہ، مہ ہےٚ ٹٮ۪نشن۔ نہ، میون ناو ٲسۍ کُنہِ تہِ جایہِ بوزان۔ ہے، تُہۍ حظ چھِو ڈاکٹر اکثر زَن کٔمِس چھِ وَنان۔ ہے، تُہۍ مگر ژےٚ چھُے یہِ غٲر کارا کَتھ، ژےٚ چھُے زنٛگٮ۪ن تمام واریاہ زنٛگٮ۪ن بَلاے۔ اَتھ چھُنہٕ کانٛہہ علاجی مےٚ باسان وۄنۍ۔ یورٕ چھُس اَندَر پَتہٕ مےٚ پٮ۪ٹَس ژھُنمُت نٲلۍ۔ اوہ، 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 ژٕ کَتہِ گوٚکھ پیشنٹ؟ وۄنۍ کر، صبر کر۔ اَتھ دِمہٕ گۄڈٕ اَنٛد رَٹنہٕ کوٹھِس۔ ہے، وارٕ وارٕ حظ، ہے، مےٚ حظ لوٚگ یہِ۔ ہے، مہ ہےٚ ٹٮ۪نشن، یہِ چھُ مےٚ تمام ریکارڈ گژھان دٮ۪ماغَس منٛز سیو۔ ہے، وارٕ وارٕ کٔرِو حظ یہِ۔ ہے، مہ ہےٚ ٹٮ۪نشن، مہ ہےٚ ٹٮ۪نشن۔ یہِ گژھِ زنٛگ گژھِ یہِ فرٛٮ۪ش کلاس۔ اگر ژےٚ زنٛگ پھٔٹی، بہٕ دِمے ژےٚ گھنٹہ گھرس منٛز پَنٕنۍ زنٛگ ژٔٹِتھ۔ مہ ہےٚ ٹٮ۪نشن۔ اگر غم زِٹھۍ تہِ اَنان نا، ژٕ وَن کٲنٛسہِ تہِ وَن ژٕ میٛٲنۍ ڈاکٹرٕنۍ کَتھ چھِ وَنان۔ مگر ژےٚ چھُے نہٕ فِلحال کانٛہہ علاج، یورٕ چھُے ژےٚ ٹوٚنٛڈ یا مِزان کیٛاہ تام۔ اوہ، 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 خۄدایا مٲلِک۔ تہِ بَلایا چھُ۔ اوے۔ ہے، وارٕ وارٕ حظ، تُہۍ کیٛازِ مہ ہےٚ ٹٮ۪نشن، ژٕ گژھکھ 7 بجے 45 مِنٹ ٹھیٖک آسُن۔ ہے، بہٕ حظ ژٕ مہ ہےٚ ٹٮ۪نشن، مگر یہِ نَٹھ تھاوُن چھے مِزان کیٛاہ تام۔ ہے، مےٚ ترٛاو جاے، مےٚ کوٚر گُڈٕے ٹھیٖک، بہٕ حظ مہ ہےٚ ژٕ ٹٮ۪نشن، مہ ہےٚ ژٕ ٹٮ۪نشن۔ صبر کر۔ بہٕ تہِ پھاٹہٕ پانَس تٲر کھنٛڈ، مگر ژٕ کَرے علاج ٹاپو ٹاپ۔ ژٕ مہ ہےٚ ٹٮ۪نشن کینٛہہ۔ ہے، وارٕ وارٕ حظ، ہے۔ مہ ہےٚ ٹٮ۪نشن، مہ ہےٚ ٹٮ۪نشن۔ یَتھ چھِ وَنان اِنجَکشَن 37۔ یہِ چھُ آمُت سعودی عرب سُنٛد بَلاے کَرنہٕ۔ ہے، وارٕ وارٕ حظ، ہے۔ بہٕ حظ، بہٕ ترٛاوٕ حظ مہ ہےٚ ٹٮ۪نشن۔ اگر نہٕ ژےٚ کوٚٹھ گژھِ 7 بجے 7 مِنٹَن تہِ ٹھیٖک، ژٕ ژٔٹۍ میون کوٚٹھ، پَتہٕ نیٖزِ کیٛاہ؟ پَتہٕ نیٖزِ پانَس۔ مہ ہےٚ ٹٮ۪نشن۔ یہِ ترٛاو حظ یَلہٕ یہِ۔ ہے، نہ، یَلہٕ کیٛازِ ترٛاوَتھ؟ ژٕ کیٛازِ کوٚٹھ، اگر میون پیشَنٹ سۄمبراونَے گوٚو نا، مےٚ گژھِ زوال۔ مےٚ چھِ چاینا کِنۍ لوٗکھ زَنہٕ۔ تھاو حظ، مےٚ ترٛاو حظ۔ یَتھ چھِ وَنان میزان، یہِ چھُ برطانیہَس منٛز لانچ گوٚمُت۔ اَمہِ سۭتۍ چھِ یِوان مان ژٕ کیٛاہ؟ ژٕ گژھِ ییٚمہِ ساتہٕ زَنٛگہِ فِٹ فِٹِنٛگ۔ اوے، اوے۔ ہے، وارٕ وارٕ حظ، ہے۔ یہِ کیٛاہ حظ کوٚرمَے؟ اوے، اوے۔ اوے۔ کر صبر۔ اوے، اوے۔ بہٕ حظ آیَس بٔلۍ یورٕ، بہٕ حظ چھُس ہے، نہ، ژٕ آس ڈاکٹر اکثر سُنٛد ناو وَنان کُنہِ تہِ جایہِ۔ اوہ۔ کسی بھی گلی کوچے میں آپ ہمارا نام بولو، آپ کو پتہ چلے گا ڈاکٹر اکثر کون ہے۔ اوے، اوے۔ گوٚبرا، وۄتھ تھوٚد گۄڈٕ۔ اوے، بہٕ حظ موٗدُس ہے۔ کر صبر۔ اوہ، اوہ۔ اَنُم تَلہٕ پَتہٕ یوٚکنُے۔ ہے، ترٛاو حظ یَلَے وے۔ کم سے کم یہِ یِم تَلہٕ پَتہٕ شیٖر، یِمَن آسہِ گَنٹہٕ کار ووتمُت۔ اوے، اوے۔ اوہ، اوہ، اوہ۔ مےٚ ترٛاو حظ یَلَے، مےٚ کیٛاہ اوس کوٚرمُت؟ ژٕ چھُکھ مگر بیٚیہِ گوٚمُت تھوڑا۔ ژٕ چھُکھ تَلہٕ پٔتِس أنٛدروٗنی کران سٲرسٕے بٮ۪مار۔ ژٕ چھُکھ گُنمَتھ تہِ بٮ۪مار۔ مےٚ ترٛاو حظ یَلَے، مےٚ کیٛاہ اوس کوٚرمُت؟ کر صبر اکھ حظ۔ نہ، یَلہٕ کیٛازِ ترٛاوَتھ؟ ڈاکٹر اکثر نار ما گژھِ فیل گژھُن۔ وۄے وۄے۔ وۄے وۄے۔ اوہ، اوہ۔ ہے، ترٛاو حظ یَلَے، ترٛاو حظ۔ وۄتھ سا تھوٚد، وۄتھ سا تھوٚد۔ ہے، بہٕ کیٛاہ تھوٚد، بہٕ حظ تھوٚد کیٛازِ وۄتھان؟ ژٕ ہے ہَپُر وۄے، وۄے۔ وۄے، وۄے۔ وۄے۔ مہ، مہ، مہ۔ ہے، گٔے حظ تھوڑا فرق حظ گٔے۔ ژٕ مان میون گوٚبرا۔ اوہ، اوہ۔ ژٕ مان میون۔ کیٛاہ حظ؟ یہِ کوٚٹ چھُ أتھی ایٚکٕسپایری تٔتھی۔ اَدٕ ژٕ مانَکھ، أسۍ اَنو یہِ بٔربَر یَکجہ لَتھ ژٔٹِتھ۔ ہے، مےٚ کیٛاہ حظ کوٚر؟ اوٚتام اَنَے ژٕ، اوٚتام اَنَکھ بہٕ۔ بہٕ نہ حظ یِمہٕ نہٕ زٕہٕنۍ یور۔ اَدٕ کیٛازِ یِکھ نہٕ؟ ہے، نہ حظ، تھوڑا حظ گٔے مگر فرق۔ گوٚبرا، اگر بیٚیہِ کانٛہہ پیشَنٹ اوس، سُہ سوٗزٮ۪ن یوٗرۍ۔ چلو، ٹھیٖک۔ مگر دٔلیٖل چھِ، اَمہِ پَتہٕ پٮ۪ٹھ اَنُن لٲگِتھ کہِ اَتھ چھُ گژھان ہیوٚر بۄن مُشکِل۔ کیٛاہ، وۄنۍ چھا مےٚ کینٛہہ دیُن کِنہٕ بہٕ نیرٕ یِتھَے کٔنۍ؟ ہَدی دِکھ نہ کٲنٛسہِ، بہٕ کیٛاہ مٲرِتھ اوسا ییٚتہِ پٮ۪ٹھ؟ مےٚ ٲس ژےٚ پانَس۔ بہٕ دِمہٕ رۄپیہِ 50 تہِ۔ بہٕ حظ نیرٕ ییٚتہِ۔ بسم اللہ الرحمن الرحیم۔ یورٕ آسہِ پیشَنٹ ما یی کانٛہہ، حالَس کَرو پانَس تِلہٕ مٲلِش۔ نَرٮ۪ن تھاوو تِلہٕ مٲلِش کٔرِتھ، کیٛازِ پیشَنٹ گژھِ اَصٕل پٲٹھۍ ٹھیٖک گژھُن۔ السلام علیکم۔ وعلیکم السلام۔ تُہۍ چھِو حظ ناو ڈاکٹر انژنژن؟ ڈاکٹر انژنژن کہِ ڈاکٹر اکژنژن، کاف یا زیر کی اکژنژن۔ پیشَنٹ سوٗزُن، مگر یہِ چھِ زَنٛدہ بیٛاکھ تماشہٕ گیٖری کیٛاہ تام۔ یورٕ چھِ أمِس گردن تہِ چھَنٛدر کُن۔ اوہ، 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 اوہ۔ زَن کانٛہہ جڑی بوٗٹی یی سیوٚد۔ چھُے ژےٚ؟ بہٕ حظ اوسُس راتَس کران زَنہِ سۭتۍ کَتھ حظ۔ ہے، پَتہٕ حظ گٔے، مطلب، یہِ حظ گٔے گردنٕے گٔے ۂج حظ۔ صُبحٲے ووٚتھُس بہٕ نیٚنٛدرِ، مےٚ دوٚپ، گۄڈٕ یِمہٕ بہٕ ژےٚ نِش حظ۔ مےٚ بوٗز نیٚبرٕ کَنہِ ناو کَس تۄہہِ نِش، مےٚ ووٚن أکۍ نفرَن، دوٚپُن، أمِس نِش گژھ، ڈاکٹر ژَنژَن صٲبَس نِش گژھ، سُہ چھُ اَصٕل علاج کران۔ یہِ چھُ حقیٖقت، کُس کورِ مول چھُ پاگل، یُس ژےٚ ٹرٛانَس پانَس رِشتہٕ دِیی؟ ژٕ چھُکھ کینٛہہ اوٗنٛٹ، ژٕ نہٕ پٮ۪کھ غٲر ٹایمَس زَنہِ مٲنِس بٕتھِ، زَنہِ مٲنِس گژھِ پرٛاہ، مےٚ گوٚو پرٛاہ۔ نَتہٕ چھُس نہٕ بہٕ کٲنٛسہِ وَنان یہِ تہِ کھۄژان، مےٚ چھِ کَم کَم سۄدرٲمٕتۍ، مگر ژٕ چھُکھ یہِ ایلین ہیوٗ کیٛاہ تام۔ مےٚ آیے ژےٚ برٛونٛہہ تہِ ییٚتہِ پیشَنٹ اَکھ، تٔمِس اوس کَلہٕ بدلہٕ یہِ کرٛیٚژھ گیلہٕ لٲگِتھ، مگر سُہ سۄدرٲو مےٚ مِنٹَس منٛز، مگر ژےٚ چھُے یہِ کَلہٕ خبر کوکُن۔ اوہ، اوہ، یورٕ چھُکھ ژےٚ یہِ بوٗتھ تہِ کیٛاہ تام۔ ہے، وۄنۍ کَرو أسۍ علاج، ہے، کَر صبر اَکھ، کَر صبر۔ تَلہ گوٚبرا۔ یہِ چھُنہٕ گردن پھِرٲنی یوکُن۔ کوٗتاہ اَتھ چھِ 48، 49 چیپ اَنٕنۍ۔ أمِس سۭتۍ ما گژھٮ۪س کینٛہہ؟ نہ، اَتھ چھُنہٕ اَمہِ سۭتۍ کِہیٖنۍ گژھان۔ وۄنۍ کیٛاہ کَرُس؟ وۄنۍ کٕنہٕ بہٕ یہِ کَلہٕ، ما آسہِ چٲنِس کَلہٕ ٹھِپِس ما نیُن تہٕ کٕہٕنۍ۔ یہِ چھُ بنگلہ دیش سوزُن ییٚتہِ پٮ۪ٹھ۔ اے، وۄنۍ کَرو أسۍ کِنہٕ لوٚگ حظ، ہے۔ نہ ٹٮ۪نشَن۔ اے، وٲلۍ حظ، اے۔ آ۔ ژٕ مان میون گوٚبرا۔ ہے، لوٚگ حظ۔ مہ ہےٚ ٹٮ۪نشَن۔ اے۔ اگر ژٕ میون مانَکھ، اے، وٲلۍ۔ بہٕ پھِرٕ ژےٚ گردن پَتھ کُن۔ اہن۔ اگر لوٗکھ آسَن اَمرگَڑھ کُن وٕچھان، ژٕ آسَکھ وٕچھان سوپور سِنٛگھ پوٗر کُن۔ ٹھیٖک چھا؟ اے، اَتھ کَرو جلدی، ہے۔ مہ ہےٚ ٹٮ۪نشَن، بہٕ کیٛاہ کَرَس؟ اے، وٲلۍ۔ بہٕ اوسُس صُبحٲے آمُت گۄڈٕ یوٗرۍ۔ اوہ، گوٚبرا، یورٕ چھُے ژےٚ ہیٚرِ وول، وۄنۍ چھُ سپورٹَس چَپٕنۍ۔ یہِ کیٛاہ بَلاے چھِ کیٛاہ تام؟ اوہ، مگر ما چھِنہٕ یِژھ گردن آسان۔ اے، لوٚگ حظ۔ اگر چٲنۍ گردن بیٚیہِ کانٛہہ آسہِ، کَرِ خودکُشی۔ أمۍ کوٚر حظ جلدی ٹھیٖک مےٚ۔ جلدی کیٛاہ کَرے ٹھیٖک؟ ژٕ چھُکھ أتھۍ رازٕ کیٛاہ جوانَن لَو بٮ۪مٲرۍ گٔمٕژ۔ اَمہِ کھۄتہٕ آسہِ خۄدایَن کینسر بٮ۪مٲرۍ کٔرمٕژ، سۄ گٔیے زیادٕ اَصٕل۔ تا پھِر گوٚبرا گردن یوت کر، صبر کر اکھ۔ وۄنۍ کر حظ ٹھیٖک گۄڈٕ۔ مہ ہےٚ ٹٮ۪نشَن۔ تُہُنٛد ناو حظ بوٗزُم، تۄہہِ چھُو مشہوٗر ناو، تَوَے حظ۔ نہ، میون ناو گوٚو سٲرسٕے۔ ناو پھِرُن أکۍ دوٚپُن سُہ گوٚو۔ پھِر گردن یوکُن۔ ژٕ چھُکھ یورٕ أنٛزٕے وٕچھان کیٛاہ تام ہیوٚر کُنُے۔ ژٕ کَرَکھ تِمَن ڈاکٹرَن نِش پرٛٮ۪تھ۔ ژٕ کُس ڈاکٹر چھُکھ علاج کَران؟ وۄنۍ کر حظ ٹھیٖک گۄڈٕ۔ مہ ہےٚ ٹٮ۪نشَن۔ صُبحٲے آمُت یور۔ اَے وٲے، اَے وٲے۔ ژٕ گژھِ مےٚ تمام رَگہٕ گژھِ مےٚ شاٹ۔ اے، کر حظ ٹھیٖک گۄڈٕ۔ اگر نہٕ ییٚتہِ بَنے علاج کینٛہہ، کوٚت گژھٕ؟ اے، اے، لوٚگ حظ۔ اے، وٲے۔ اے۔ مےٚ ہمساے آسان وَنان، ژٕ کھٮ۪ن مورُکھ۔ ٹنٛگ مہ دِ، ییٚلہِ ژٕ اورٕ آوُکھ، مےٚ گٔے پرٛٮ۪تھ، مےٚ دوٚپ، کر حظ ٹھیٖک گۄڈٕ۔ یورٕ ژےٚ گردن تہِ کیٛاہ تام اوٚز ہِش کیٛاہ تام۔ اوہ، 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 وارٕ وارٕ کر حظ۔ مہ ہےٚ ٹٮ۪نشَن، اَتھ چھُ تھوڑا گژھان مُشکِل۔ دٮ۪ماغ چھُ وَنان، ژےٚ چھِ أڑِچ اَکھ کَم۔ اوے۔ اے، مےٚ کَتہِ حظ گٔے کَم؟ مےٚ چھُ برابر حظ۔ أڑِچ اَکھ چھِ کَم، یورٕ چھُ مےٚ باسان 6 دۄہَن ہُنٛد رِزق چھُے ژےٚ 6 دۄہَن ہُنٛد کھٮ۪نَے۔ یہِ چون ہِرِ وَل چھُ۔ صُبحٲے حظ آوُس گۄڈٕ یِتھَے پٲٹھۍ، کھیوٚنُے آسہِ ہے نہٕ حظ۔ کیٛاہ چون ہِرِ وَل، ژےٚ چھِ أڑِچ اَکھ نیران نٮ۪بَر، ییٚمہِ جایہِ ژٕ کَتھ چھُکھ کَران۔ اے، بہٕ حظ آوُس صُبحٲے گۄڈٕ ژےٚ نِش۔ مےٚ دوٚپ گۄڈٕ گژھ ژےٚ نِش، چون ناو بوٗزُم أکِس جایہِ۔ صبر کر اکھ رَژھا۔ پھِر گردن۔ پھِر گردن وارٕ وارٕ۔ مےٚ ٲسۍ پھِرنَے یِوان۔ ٹوسے، ٹوسے أچھ، ٹوسے أچھ۔ زَن تہِ چھُکھ خوابَس وٕچھان، مےٚ کُن سَمجھان نہٕ ژٕ کینٛہہ۔ گٔے ٹھیٖک۔ کر سا اورٕ یورٕ، کر سا اورٕ یورٕ۔ گٔے ٹھیٖک۔ گٔے ٹھیٖک۔ اے وٲے، ژٕ حظ موٗدُس بہٕ۔ اے، أمۍ نِش کم ٹایم لگہِ مےٚ آٹوَس موبایل چینج کرنَس۔ اے، مےٚ اوس یہِ کَتہِ چھِ گردن؟ یہِ چھِ گردن کے نام پہ کلنک۔ اوہ، اوہ، اوہ۔ اوہ، اوہ، خدایا، معٲفی، کر سا صبر۔ وَلہٕ دِ حظ تیٚلہِ اَتہِ کینٛژھا وۄنۍ، کر مےٚ تہِ خۄش۔ اے، بہٕ حظ کَرمو تۄہہِ پَے۔ گردن کر بہٕ سیوٚد، بہٕ مہ تھاو گردن ہوکُن۔ یہِ حظ ژٕ حظ چھُکھ لگان حظ چھُس ژٕ حظ چھُکھ رۄپیہِ 50 دِوان، یِمَن کیٛاہ چھُ کَرُن؟ نہ، بہٕ کیٛاہ حظ، ہے، پَگاہ حظ دِمَے بیٚیہِ، پَگاہ چھُنہٕ حظ بیٚیہِ زَن حظ۔ مےٚ حظ گٔے ٲٹھ نَم کٲنۍ چانہِ گردِ علاج کَران۔ پَگاہ زَن حظ پیوٚو بیٚیہِ یُن مےٚ، پَگاہ زَن حظ پیوٚو مےٚ، مےٚ چھُ بیٚیہِ علاج کَرُن مےٚ۔ ژےٚ پٮ۪ٹھ ما چھُ بروسہٕ، ژٕ ہٮ۪کَکھ صُبحَس تہِ مٔرِتھ۔ بہٕ تہِ حظ کھٮ۪مہٕ بیٚیہِ۔ خۄدایَس تام حظ، وٕچھ حظ، تۄہہِ چھُو حظ پَے؟ فی الحال کوٚر مےٚ ژےٚ علاج، چٲنۍ گردن ہُنٛد نَٹٕے چھِ وَنان، ژٕ ہٮ۪کَکھ صُبحَس تہِ مٔرِتھ، ژٕ رَٹہٕ حظ 50 رۄپیہِ تہِ اوٗرۍ۔ مےٚ چھَنہٕ ضوٚرتھٕے۔ بہٕ حظ نیرَے وۄنۍ۔ اَدٕ سا نیر حظ، نیر حظ خۄدایَس حوالہٕ۔ اَدٕ حظ، بہٕ حظ نیرَے۔ نیر حظ، نیر حظ۔ خۄدایا، یِتھِس پیشنٹَس دِ نجات، یہِ اوس یہِ بھوٗت تہِ کیٛاہ تام، مےٚ گٔے یہِ ترٛٹھ۔ بہٕ وٕچھٕ کانٛہہ کَمٲے آیا أزِچ، اَکھ کسٹمر آیہِ اَصٕل، تٔمِس ٲس کَلَے تھوڑا اورٕ یورٕ، مگر کَمٲے دِژٕن صحیح۔ شُکُر خۄدا صٲبَس، شُکُر خۄدایَس کُن۔ وۄنۍ کھٮ۪مو بَتہٕ پھوٚل اَکھ، وَلہٕ وۄنۍ وٕچھو صُبحَس کیٛاہ گژھٮ۪س، صُبحَس یِیہِ کانٛہہ پیشَنٹا۔ السلام علیکم۔ وعلیکم السلام۔ بہٕ ہٮ۪کہٕ حظ بِہِتھ؟ ژٕ پرمانُک باغ، ژٕ کیٛازِ ہٮ۪کھ بِہِتھ؟ زنٛگ۔ یَتھ حظ چھُ یوٗت دود، یہِ کر حظ ژٕ وۄنۍ ٹھیٖک۔ سُہ اوسا زٔنۍ کِنہٕ سُہ اوس لالی پاپ؟ وَے، وَے۔ سُہ چھا زٔنۍ؟ سُہ چھُ لوگمُت یہِ امیتابھ بچن پٮ۪ٹھٕ کیٛاہ۔ السلام علیکم۔ وعلیکم السلام۔ ڈاکٹر انژن چھُو حظ تُہی؟ آ، ڈاکٹر انژن گوس بٕے۔ تۄہہِ چھُو حظ ناو ڈاکٹر انژن؟ ڈاکٹر انژن کہِ ڈاکٹر اکھ ژن، کاف یا زیر کی اکھ ژن۔ خۄدایا، پیشنٹ سوٗزُن، مگر یہِ چھِ زمبابے اَڑ کَمہِ کیٛاہ تھٕے۔ ہے، آسا بھائی۔ چانہِ مسٕچ حالتٕے چھِ وَنان۔ نہ چھُکھ ژٕ مَسجِدے گوٚمُت، نہ چھُکھ ژےٚ سیٚدِ دیُتمُت زانٛہہ۔ السلام علیکم دوستو، اگر تۄہہِ یہِ سون أزیُک ویٖڈیو پسنٛد، تیٚلہِ کٔرۍزیو لایک، شیر اینڈ کمنٹ۔ اَمہِ مٔزیٖد اگر عباس چھُ ہٮ۪وان وَنُن لوٗکَن کینٛہہ، یہِ ہیٚکہِ ؤنِتھ۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ دوستو، یہِ چھُ وَنان حقیٖقت، اَسہِ کٔرۍزیو سپورٹ، ہمیں بھرپوٗر سپورٹ کرو۔ باقی وسلام۔ نیکسٹ ویٖڈیوَس کیٛاہ چھُ، باے۔